الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ بچو، یہِ چھُ کلاس فٔسٹ، سبجکٹ کیٛاہ سا چھُ أسۍ؟ میتھ پَرو أسۍ۔ میتھَس منٛز کیٛاہ سا أسۍ پَرو أسۍ؟ Class first, subject math, topic کیٛاہ سا تھاوو أسۍ؟ آز کیٛاہ سا پَرو أسۍ؟ ایڈ کِس بارَس منٛز۔ ایڈ کیٛاہ سا گوٚو؟ گۄڈٕنیتھٕے چھُ اَسہِ سَمجھُن، کَرنٕچ کوٗشِش، ایڈ کیٛاہ گوٚو؟ ایڈ کہِ کانٛہہ چیٖز کاوُنٛٹ کَرُن، کانٛہہ چیٖز گٔنٛزراوُن، گِنتی کَرٕنۍ، یعنی اَکھ تہٕ اَکھ ہسا گٔے زٕ۔ یِتھَے پٲٹھۍ چھُ أسۍ لیکھان ییٚتنَس وَنٕز، ٹٮ۪نٕز۔ أسۍ لیکھو دۄنوَے وَنٕز تہٕ ٹٮ۪نٕز۔ وَنٕز، ٹٮ۪نٕز، ٹٮ۪نٕز تَل لیوٚکھ مےٚ 5، یَتھ تَل لیوٚکھ مےٚ 4۔ یہِ کیٛاہ بَنیو؟ 54۔ 54 پٕلَس ہسا کَروس، ایڈ ہسا کَروس أسۍ 33، 33۔ یعنی گۄڈٕ چھِ أسۍ گٔنٛزراوٕنۍ 4، یعنی ژور۔ دِمو أسۍ ژور رٕکھ، 1، 2، 3، 4۔ پَتہٕ کیٛاہ چھُ 4س تَل؟ پٕلَس 1، 2، 3۔ یعنی 4 تہٕ 3 کوٗتاہ گوٚو؟ 4، پَتہٕ گوٚو 5، 6، 7۔ یِم ہسا بَنے 4، 3 ہسا گوٚو 7۔ 5 تہٕ 3 کوٗتاہ گوٚو؟ 1، 2، 3، 4، 5۔ دِژ اَسہِ پانٛژھ رٕکھ، پَتہٕ دِژ بیٚیہِ ترٛےٚ، پٕلَس کوٚرُس ترٛےٚ، 1، 2، 3۔ یعنی 5، 6، 7، 8۔ 5 تہٕ 3 ہسا گوٚس 8۔ یہِ کیٛاہ سا درٛاو یَتھ جواب؟ 87۔ 87 کیٛاہ سا گوٚس؟ درٛاو اَمیُک آنسَر۔ یِتھَے پٲٹھۍ لیکھو أسۍ کوسچن نمبر 2، 64 پٕلَس 34۔ یَتھ کَرو أسۍ ایڈ۔ 4 تہٕ 4 کوٗتاہ گوٚو؟ گۄڈٕ دِمو أسۍ ژور رٕکھ۔ 4 گٔے ژور رٕکھ، 1، 2، 3 تہٕ 4۔ بیٚیہِ کوٚرُس ایڈ بیٚیہِ 4، 1، 2، 3، 4۔ یعنی 1، 2، 3، 4، 5، 6، 7، 8۔ یعنی 4، 4 ہسا گوٚو 8، لیوٚکھ اَسہِ 8 یَتھ تَل۔ 6 تہٕ 3، 1، 2، 3، 4، 5، 6۔ شےٚ رٕکھ دِژ، بیٚیہِ دِژ ترٛےٚ، پٕلَس 1، 2، 3۔ یہِ گوٚو 6، 1، 2، 3، 4، 5، 6، بیٚیہِ گوٚو 7، 8، 9۔ یعنی 6 3 ہسا گوٚس 9۔ یِم ہسا گوٚو یَتھ، یہِ کیٛاہ سا درٛاو اَتھ ایڈ یَتھ، ییٚمیُک آنسَر کیٛاہ سا گوٚو؟ 98۔ یِتھَے پٲٹھۍ لیکھوس کوسچن نمبر 3، 68، 68 پٕلَس 30، 30 پٕلَس 30۔ یَتھ کَروس ایڈ۔ ٲٹھ رٕکھ دِمو أسۍ گۄڈٕ۔ 1، 2، 3، 4، 5، 6، 7، 8۔ پٕلَس ہسا کَرو 0، 0 گوٚو نہٕ کِہیٖنۍ۔ یعنی یِم کٔژ گٔے تیٚلہِ؟ 1، 2، 3، 4، 5، 6، 7، 8۔ یِم ہسا چھِ 8، یہِ 8 تُل تہٕ لیوٚکھ یَتَتھ۔ 8 تہٕ 0 گوٚو 8۔ 6 تہٕ 3، 1، 2، 3، 4۔